اصل چھ حسد آسان یہ آسان کیا یہ آسان نالائق یہ حسد چھ آسان تم تجھ ہند پٹھ یل اس تجھ چھ زالان اس چھ آسان کن جائے نار زالو اس کیا زالان گوڑ تجھ مگر یہ تجھ چھ زالان ات نارس مگر گوڑ چھ تجھ پیان پان دزن دبا حسد چھ آسان اتھے پٹھ یہ چھ پنن پان سنن گوڑ بسم کرت پنن پان سنن گوڑ خراب کرت کم خاطر کہ بہ واتن امس کیا آزار بہ واتن امس حسد کے ذریعے آزار ام سے عمل گسان برباد رسول اللہ صلی اللہ علیہ وسلم فرمو یہ سنن ابو داؤدس اندر حدیث مبارک ژور میں جلدس اندر کتاب الادبس اندر ابو ہریرہ کرا روایت دما رسول اللہ صلی اللہ علیہ وسلم فرمو ایاکم والحسد امیانی امتیو بچو کمنش حسد نش ایاکم والحسد حسد نش بچو فان الحسد یاکل الحسن رسول اللہ صلی اللہ علیہ وسلم فرمان یہ مس یہ حسد چھو یا شو کمن نیکن ات پٹھ کھوان ات پٹھ چھ زل ژھنا نیکن کما تاکل نار الحطب یت پٹھ آسان نار چھ زالان کتھ لکڑی تتہ چھ سور پتہ نیران ژھن لگان پتہ کنہ دپا اتھے پٹھ چھ عملن کیا کران یہ چھ بسم ژھنا یہ چھ ژھنا عملن ختم کرت اگر تہ حسد تھیو کتھ مز دلس اندر علیہ الصلوۃ والسلام ون امس کہ فیکیدو لک قیدا یم کرن ژہ خلاف کیا سش دپن مفسرین کہ امہ آیت بینات اسط الفکر کہ حسد چھ گسان کیاز قرآنس مز یس آخری چیزس یت اللہ تعالیٰ چھ نہ ونان مے نش ازو میانس پناہس مز ازو و من شر حاسد اذا حسد میانس پناہس مز ازو تمہ سات یوان یل ہسا حسد کیا چھو کران حسدس پٹھ کرنس پٹھ آسو تمہ سات ازو میانس پناہس مز ازو یوان تمہ سات ازو مے کن گسان متوجہ حسد گو کیا علماء کرام لیکھان دپان حسد ہسا چھ ونان اگرے کٲنسہ اللہ تعالیٰ ہن کانہہ نعمت چھ دژمٕژ أمس بنگلہٕ چھن دژمٕژ أمس گٲڑۍ چھن دژمٕژ أمس اولاد چھن دژمٕژ أمس نوکری چھن دژمٕژ أمس کانہہ تہِ چیز اللہ تعالیٰ ہن کانہہ نعمت چھ دژمٕژ یا علم چھنس دیُتمُت بیاکھ ہمساے بیاکھ رشتہ دار بیاکھ بوے یس یہِ کہ أمس گژھِ نعمت چھنن أمس گژھِ نعمت اللہ تعالیٰ نیُن چاہے مے دِیا یا نہ دِیا یہِ ہسا گوٚو حسد اگرے کٲنسہ اللہ تعالیٰ ہن کانہہ نعمت چھ دژمٕژ أمس کیاہ گژھن یہِ أمس یِن یہِ نعمت واپس نِن چاہے مے میلیا یا نہ میلے دپان یہ ہسا گوٚو حسد گوٚو أمِس چھُنہٕ آسان اللہ تعالیٰ سٕنٛدِس اتھ خزانس پٮ۪ٹھ بروسہٕ یہِ چھُ ونان اللہ تعالیٰ أمِس نِسا ژٕ چاہے مےٚ میلہِ تہِ نہ میلہِ تہِ أمِس نہِ تہٕ نتہٕ گوٚژھ یہِ تہِ خۄدایس منٛگُن بیٛاکھ گوٚو رشک چھُ اسلامس منٛز جٲیز رشک مطلب گوٚو اگر أمِس بنگلہٕ پاک پروردگارن مےٚ تہِ دِ مگر أمِس مٔنہِ أمِس تہِ ٲسِن مےٚ تہِ ٲسِن اتھ چھُ رشک اتھ چھُ اسلام اِجازت دِوان اگرے کٲنسہِ علم کوٚر حٲصِل خۄدایا أمِس یُس علم دیُت مےٚ تہِ دِتہٕ کانٛہہ خۄداے سٕنٛدۍ وَتہِ منٛز خرٕچ کران پاک پروردگار یِتھ پٲٹھۍ خرٕچ چھُ کران یہِ مال مےٚ دِتہٕ بہٕ تہِ کرٕ اللہ تعالیٰ سٕنٛدۍ وَتہِ منٛز کیاہ خرٕچ دَپان اتھ چھِ رشک ونان رشک چھُ اسلامس منٛز جٲیز یہِ چھُ ناجٲیز چیٖز کانٛہہ کِہینۍ حسد یُس چھُ حسد چھُ بالکُل أسۍ وَنو حسدٕ سۭتی چھُ پتہٕ کیٖنہٕ تہِ وۄتھان بۄگُز تہِ وۄتھان حتی کہِ چھُ قتلس پٮ۪ٹھ تہِ پتہٕ واتان تُہۍ وٕچھِو یِم بٲے ؤتھۍ کیاہ اُکتُلو یوٗسُف پتہٕ کیاہ ووٚنمو وۄنۍ ژھٕنُن قتل کٔرِتھ کُس یوٗسُف وۄنۍ گۄڈنٮ۪تھٕے ووٚتھ تِمن حسد دِلس منٛز وارٕ وارٕ ؤتھۍ تِم پتہٕ اتھ کیٚم گوٚو ژھٔٹِس منٛز وَنو أسۍ یُس ہسا یہِ حسد چھُ آسان حسدٕچ تعٲریٖف کرو أسۍ یِتھ کٔنۍ کہِ حسد ہسا چھِ تتھ چیٖزس ونان یُس نہٕ خۄداے سٕنٛدِس تقسیٖمس پٮ۪ٹھ آسہِ رٲضۍ کِہینۍ ژھٔٹٕچ تعٲریٖف چھِ امِچ یِہوے ڈِفنیشن کہِ أکِس دیُت اللہ تعالیٰ ہن بہٕ چھُس نہٕ اتھ پٮ۪ٹھ رٲضۍ بہٕ چھُس خۄدایس ونان ژےٚ توٚگُے نہٕ کِہینۍ اللہ تعالیٰ سٕنٛدِ تقسیٖمس پٮ۪ٹھ یُس نہٕ رٲضۍ آسہِ کِہینۍ أمسٕے وَنو یِہوے ہسا گوٚو حسد أتھۍ ہسا وَنو گوٚو یِہوے گوٚو حسد وۄنۍ چھِ أسۍ وٕچھان حسد کیازِ چھُ أکِس انسانس گژھان اصل چھُ حسد گژھان انسانس تمہِ ساتہٕ انسان چھُ یہِ یژھان ہمیشہٕ بہٕ گوٚژھ آسُن تھوٚد مےٚ گوٚژھ ہیوٚر درجہٕ آسُن میون سٹیٹس گوٚژھ ہیوٚر آسُن مےٚ گوٚژھ مال آسُن واریاہ مےٚ گژھِ عزت آسُن واریاہ مےٚ گژھِ گاڑِ آسنہِ واریاہ دپان ییٚمہِ ساتہٕ نہٕ اللہ تعالیٰ کٲنٛسہِ چھِ امہِ پوٚتُس دِوان أمِس دِتُن نہٕ وۄنۍ کِہینۍ یہِ کیاہ چھُ کران أمِس چھُ گژھان حسد أمِس کیازِ میانہِ کھۄتہٕ زیادٕ أمِس کیازِ عزت میانہِ کھۄتہٕ زیادٕ أمِس کیازِ مال میانہِ کھۄتہٕ زیادٕ أمِس کیازِ اولاد میانہِ کھۄتہٕ زیادٕ أمِس کیازِ پراپرٹی زیادٕ دَپان یہِ کیاہ چھُ کران یہِ چھُ کران حسد پتہٕ چھُ یہِ حسدس تام یہِ واتان یہِ چھُ وَنان کہِ خۄداے تعالیٰ أمِس نِتہٕ یہِ نعمت یہِ دِتہٕ پتہٕ مےٚ أمِس گٔژھ نہٕ آسٕنۍ کِہینۍ وارٕ وارٕ چھُ أمِس گژھان پتہٕ کیاہ أمِس چھُ گژھان حسد تَوے چھُ اللہ تعالیٰ فرمان تُہۍ ییٚلہِ پنہٕ ٲسۍ زیو منٛگان وۄمِن شرین حاسدین اِدا حسد بیٚیہِ چھِ اللہ تعالیٰ سٕنٛدۍ پناہَس منٛز یِوان خۄداے تعالیٰ ہَس کُن ٲسۍ زیو تَمہِ ساتہٕ مُتوجہ کَران ییٚمہِ ساتہٕ حٲصِل کیٛاہ آسیو حسدَس پٮ۪ٹھ آسیو یِوان ییٚلہِ سُہ حسد آسیو کَران آسمانَس پٮ۪ٹھ یُس گۄڈنیُک گۄناہ گوٚو نا سُہ اوس حسد اللہ تعالیٰ ہَن بَنو حضرت آدم علیٰ نبیٖنا علیہ الصلوۃ والسلام شیطانَس ووٚنُن أمِس کَر کیٛاہ أمِس کَر سا سجدٕ شیطان ووٚنُس نہ کَر دوٚپُس بہٕ کَتہِ کَرٕ أمِس سجدٕ اللہ تعالیٰ ووٚنُس ہے ژےٚ کیٛاہ گٔے ژےٚ مےٚ حُکُم دِتُے دوٚپُس نہ یہِ بَنوتھ کَتھ میٚژِ
بوانوتس كات نارس ميز چه وسان بون نار چی کسان هر ناری گسی بهتر اصل گوت مس حسد کم زون حضرت آدم علیہ الصلوۃ والسلام مس کت کت پٹ ملی مین کھت فضیلت گو گڈ نو کی آسمان اس پٹ جس گون گسان سو حسد کی زبنی ادس پٹ گسان پات وشو تو زمین اس پٹ یس گڈ نو کی قاتل تو گڈ نو کی گون گسان سو چ حسد کی زبنی ادس پٹ گسان یم سات قابل چ کنا کمس قاتل حابیلس يل تم سو توب ش اللہ تعالی یہ قربانی قبول کران سو چ کر یوی حسد مس امس قربانی کیز گے قبول مین گنی قبول حسد کی زبنی ادس پٹ چ پات سو بوئے سن کیا کرت قتل سنا کر گو آسمانس پٹ یس گڈ نو کی گون گسان سو چ گسان کات پٹ حزدکس بنیاد زمینس پٹ گڈ نکو گونا سو گسا کات پٹ حزدکس بنیادس تو علماء کرام لکھن دما حسد یشو یشو بوڑ گونا کبیر گونا ہمس حسد کنشن تھاو رسول اللہ صلی اللہ علیہ وسلم فرمو نسائی اندر چ حدیث مبارک ژورم جلد اندر کتاب الجہاد اندر ابو ہریرہ کر روایت دما رسول اللہ صلی اللہ علیہ وسلم فرمو لا یجتمعان فی قلب عبد رسول اللہ صلی اللہ علیہ وسلم فرمو اگس بندس سندس دلس من ہکن ز چیز جمع گسد کین الایمان والحسد زجیز آسن امس امس آس یاس حسد تو یاس مومن تو نہ یاس حسد نت آس مومن یاس ایمان وول نت آس حسد نت آس حسد ام سندس دلس اندر یاس حق نت آس باطل یاس بدعت نت آس متبی سنت اخ انسان ونان اس یاس حق تو یاس باطل تکس انسانس متعلق ونان اس یہ سنت علم بردار یپر ون یاس بدعت تہ زجیز ہکن جمع گست رسول اللہ صلی اللہ علیہ وسلم فرمو زجیز ہکن اکس مومنس من جمع گست بالکل کہین حسد چھ یتھ پٹ نیو دی حسدچ مثال حسد چھ سہ کل اخ یم سات اخ کل چھ امہ مز کزا مز چھ نیران لچ بد مز چھ امہ کل مز نیران مگر اخ کل زال نہ خطر چھس اکہ تج ہن ضرورت ام تج سہ چھ کل تہ دسان یتھ پٹ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ حسد چھ عملن ثنن ختم کرت یتھ پٹ کل چھ کل خطر چھ اخ تج ضرورت یتھ پٹ یس روز تہ تھوان زکات دیوان مگر حسد اگر امس دلس مز اوس یم عملن چھ امس کیا گسان سور گسان رسول اللہ صلی اللہ علیہ وسلم فرمان دپان ز چیز ہکن نہ اکسنس مومن سنس دلس مز جمع گست نہ یم ز چیز ہکن نہ گست حسد یہ دنیا مز یہ بے سکون امس سکون زندگی آسان کہین یہ دنیا مز یہ ذلیل آسان اور آخرتس مز تمس ذلیل خار گسن آخرتس اندر یہ پتہ جانور بنان جانور مطلب گو یت پہ تھی حضرت یوسف علیہ الصلوۃ والسلام سند بائن اس گڈ حسد ام سند وار وار ویتم بہت قتلس پہ پتہ یس تمو بنن بوئے کیا کرن قتل کر اقتلوا یوسف ون سن قتل کر دپا وار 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 دلس مجھ جائے رٹان پہ کیا گسان پہ وار وار بڑھان یہ قتلس پہ پہ واتان امس گسان برداشت بیک سن کیا خوشی امس حسدس حسد دپان اصل علماء کران دپان حسد اصل نالائق نالائق یت کن اگر کانس کان جاب لوگ امس نوکری لج امس پراپرٹی مل امس پان محنت بچارن دپان نالائق یہ اور ہیکان واتت ویل اور ووت کہین یہ حسد امس سر پتہ کران یہ ہک مان علمس مز کر نہ ہکہ مالس مز امس مان کر پتہ کران امس یہ حسد دپان ول بہ تھا ون کیا حسد دپان اصل حسد آسان یہ کیا یہ نالائق یہ حسد تم تج ہند پہ یل اس تج زالان اچھا کن جائیں نار زالو اس کیا زالان گوڑ تج مگر یہ تج زالان ات نارس مگر گوڑت ات تج پی پان دزن دپان حسد اتھے پہ یہ پن پان ثن گوڑ بسم کر پن پان ثن گوڑ خراب کرت کم خاطر کہ بہ وات امس کیا آزار بہ وات امس حسد کے ذریعے آزار ام سی عمل گسان برباد رسول اللہ صلی اللہ علیہ وسلم فرمو یہ سنن ابو داودس اندر حدیث مبارک ژورم جلدس اندر کتاب الادبس اندر ابو ہریرہ کر روایت دما رسول اللہ صلی اللہ علیہ وسلم فرمو ایاکم والحسد میانہ امتیو بچو کم نش حسد نش ایاکم والحسد حسد نش بچو فان الحسد یاکل الحسنہ رسول اللہ صلی اللہ علیہ وسلم فرمان یہ ہسا یہ حسد چھو یا چھو کمن نیکن ات پٹھ کھوان ات پٹھ چھ زلت سنا نیکن کما تاکل نار الحطب ات پٹھ اسا نار چھ زالان کت لکری تا چھ سور بد نرا سن لگا پتہ کنی دبا ات پٹھ چھ عملن کیا کران یہ چھ بسم سنا چھ سنا عملن ختم کرت اگر تہ حسد تھیو کت مز دلس اندر حسد چھ سو زہر اخ انسان چھ زہر کھوان یہ چھ ات پٹھ سو چھ پان کھوان زہر مگر دپان بہ وات آزار کمس بیکس حسد یہ زہر کھوان پان حسد چھ پان تھوان مگر یہ کران کم یہ یسان ون کہ بہ وات آزار کمس بیکس ہمسایس رشتہ دارس بھس مگر تمس وات نا کہین حسد یہ حسد گسان پتہ پشیمانی پشیمانی مطلب گو امس پش پشتاو گسان زبردست یت پہ حضرت یوسف علیہ الصلوۃ والسلام امس بائن کیا گو لاسٹس پتہ پشتاو
دبہ ہوسیت کیا چھ گژھان لاسٹس پتہ کیا پشیمانی اخ مسلمان چھ آسان نمازت یہ چھ آسان زکات دیوان یہ چھ آسان حج تہ کورمت یہ چھ آسان تہجدس نماز تہ پران مگر ییلہ امس حسد چھ دلس من آسان امس کیا چھ امس عمل گژھان برباد امس چھ آسان پانس تہ پائی امس چھ دلس من بیک سن کیا حسد امس عمل چھ گژھان برباد رسول اللہ صلی اللہ علیہ وسلم فرمو صحابن فرمونکھ تہ چھو پتہ مفلس کس گو صحاب ون سن پہ جواب یا رسول اللہ صلی اللہ علیہ وسلم درہم تو درہم آسان یمس نش پونس تو پراپرٹی آس کی گاڑ تو جہاز تو سائیکل تو گاڑی آسنس یہ گو مفلس فرموک نہ یہ مفلس فرموک وچو تھی میون امت مفلس کس آس سہ یہ قیامت دہ تم آس حج تہ کورمت تم آس زکات تہ دزمت تم آس تہجد تہ پورمت تم آس روز تہ تھمت تم آس سالم عمل کرم مگر ام آس کنس حسد تھومت کت من دلس من ام آس کنس بغاوت کرم ام آس کنس غبت کور ام آس لکن حق کھیومت یل ہسا یہ قیامت دہ یہ روز ہیت یہ حج ہیت یہ زکات ہیت پتہ یل قیامت دہ حساب لگہ امس یم قرض دار یمن کیا اسم حق اسن کھیومت یمن ہند غبت اسن کورمت یمن ہند نفاق اسن تھو پنس دلس من تھومت یم انس یم آسان اکہ سائڈ دپان وار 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 امس کیا کران امس یم نیک عمل آسان یم کمن دن یم غبت اس کرم کنس حق اسن کھیومت کنس حسد اسن دلس من تھومت یم نمس اکہ اکہ عمل دپان وار وار یل امس عمل گسان ختم دپان مگر ہور آسان قرض دار ون باقی ون مکلو نو تہد قرض رسول اللہ صلی اللہ علیہ وسلم فرمو ام پتہ چھ امس کرن کم اہم گنا یمن ہن چھ یمن ہن حسد اس تھومت یمن ام لیکہ اس ساری مز یمن ہن بوگز اس تھومت دلس مز اہز گنا ین برنت امن کمس لگاونے امسی پیٹھ دپان اتھ پٹ امس عملن کیا گژھ امس سور رسول اللہ صلی اللہ علیہ وسلم فرمان کہ یہ ہسا میان امت مفلس ہسا سوئی یس حج کرتی زکات واری نیک عمل مگر یہ کیا اس کرن ام اس حسد بیک سن تھومت حسد کیا گژھان یہ گژھان حسد سے چھ گژھان عملن ہن لور پار ام چھ عمل گژھان برباد حسد چھ آسان یہ آسان زن شکر گزار یہ آسان اللہ تعالیٰ سن ناشکر ہمیشہ بیو چھ حضرت یوسف علیہ الصلوۃ والسلام سن بھائی گئی جمع کت چیز پہ حسد کس بنیادس پہ گئی تم جمع نت کت تم تم کہ حضرت یوسف ہت تم بہ کہ بھائی گئی اکس چیز پہ جمع کت کی بنیادس پہ حسد کس بنیادس پہ اتھے پہ وچھ مکہ مشرق تہ گسان جمع رسول کریم صلی اللہ علیہ وسلم خلاف رشتہ دار پن ابو جہل تو ابو لہب کت بنیادس پہ حسد کس بنیادس پہ حتٰ کہ تھی وچھو یہ یم سات بدرک مدان چھ گسان پتہ یل کافر چھ مران ابو لہب ابو جہل اس آسان امس آسان وی زوئی نیران یہ آسان ات مسلمانس ون جنگ کمس زون تمہن سا زون مسلمانو ونان چھ کیا کرنے دس بہ سا گردن ژٹنہ ابو جہل دس ون ٹھٹ ٹھ گردن مگر مین گردن ٹھٹ چھ ہور پہنت تاکہ بہ روز قریشو مز کیا سارن کھت تھوت امس کیا امس حسد یہ اتن تن امن مے تل چھ گردن کیا ہور پہنت ٹھٹ مے گردن تاکہ مین گردن روز ہمن قریشن مز کیا تھز دپان مفسرین کرام حضرت یوسف علیہ الصلوۃ والسلام سی بھائی گئی جمع کت پہ حسد کس بنیادس اتھے پہ گئی قریش تہ جمع رسول اللہ صلی اللہ علیہ وسلم خلاف کت پہ حسد کس بنیادس پہ حسد یہ آسان یہ وار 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 لاسٹس یہ رٹان امس دلس من جائے یہ پتہ امس عملن کی چیز کرنا یا واتن ہمسایس نقصان نت واتن بھائیس نقصان نت گھس قتلس پہ تھی ماٹویشن پہ یہ قتل تہ پتہ کرت مگر بنیاد پہ کت پہ حسدس پہ